أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا نبي الله معزز سامعین کرام السلام علیکم ورحمۃ اللہ وبرکاتہ آج دوستو لیسن نمبر ایٹس من اس بیان تہ برہ کن کر تنوین تو نون ساکن یعنی تنوین کیا گو تو نون ساکن کیا گو دوستو اول چیز تھو اس یاد تنوین چھ اس ونان دو زبر دو زیر تو دو پیش امن چھ ونان تنوین تو دوستو نون ساکن چھ ونان تت نونس یتھ نونس پیٹھ جزم آسہ یعنی یس نون مجزوم آسہ تو دوستو گۄڈنچ فرق چھ تنوینس تو نون ساکنس تھون یاد گۄڈنچ فرق تنوین چھ یوان وصلس مز پرنہ وقفس مز نہ کیہ یل زن نون ساکن وصلہ وز تہ چھ یوان پرنہ وقفہ وز تہ چھ یوان پرنہ بہ دم دوستو انشاء اللہ مثال تہ دویم فرق چھ دوستو تنوینس تو نون ساکنس یہ زِ یس تنوین چھ یہ چھ یوان کلمس لاسٹس ییٚلہِ زَن نوٗن ساکنا چھُ کلمَس منٛزَس تہِ ہٮ۪کان یِتھ اور لاسٹَس تہِ تہٕ دوستو کِتھ کٔنۍ أسۍ دِمو پٔکِو نظر تہٕ دوستو تنوینَس تہٕ نوٗن ساکنَس یِم زٕ فرق آسہٕ تِم فرقہٕ کَرِ مےٚ ییٚتہِ تحریٖر أسۍ تَرو تۄہہِ سَمٕجھ زِ سۄ فرق کیٛاہ چھِ گۄڈنِچ فرق یۄس تنوینَس تہٕ نوٗن ساکنَس چھِ دوستو تۄہہِ چھو پاے تنوین چھِ وَنان دُزبر دُزیر دُپیش اور نوٗن ساکِن چھِ وَنان یَتھ نوٗنَس پٮ۪ٹھ جزمہ مگر دوستو یِمَن چھےٚ فرق گۄڈنِچ فرق چھےٚ تنوینَس تہٕ نوٗن ساکنَس نوٗن ساکِن ہیٚکہِ کلمَس منٛزَس تہِ یِتھ یہِ ہیٚکہِ کُنہِ تہِ کلمَس یعنی کُنہِ لفظَس ہیٚکہِ منٛزَس تہِ یِتھ جیسے دوستو تُہۍ چھِو وٕچھان ییٚتٮ۪تھ آنتَہَس منٛز چھُ نوٗن ساکِن گژھان اَسہِ منٛزَس نظرِ دوستو نوٗن ساکِن ہیٚکہِ کلمَس منٛزَس تہِ یِتھ اور کلمَس ٲخرَس پٮ۪ٹھ تہِ یِتھ یہِ چھِ گۄڈنِچ فرق نوٗن ساکِن ہیٚکہِ کُنہِ تہِ کلمَس منٛزَس تہِ یِتھ جیسے آنتَہَس منٛز چھُو تُہۍ وٕچھان نوٗن ساکِن آو منٛزَس آنتا اور فَمَنَس منٛز چھُو تُہۍ وٕچھان نوٗن ساکِن آو لاسٹَس مگر دوستو تَتھ برعکس یُس تنوین چھُ یہِ چھُ یِوان صرف پرٛٮ۪تھ کُنہِ کلمَس لاسٹَس یوت مثلاً طایرن یوم اِزِن حامیتُن اَسہِ گوٚو دُزبر نظرِ یا دُزیر گوٚو نظرِ یا دُپیش گوٚو نظرِ مگر دوستو منٛزَس آیہِ نہٕ یِم کُنہِ تہِ لفظَس کِہیٖنۍ تہِ یِم ییٚلہِ آے تیٚلہِ آے تِم آے لاسٹَسٕے یوت تہٕ یِہوٚے گۄڈنِچ فرق چھِ تنوینَس تہٕ نوٗن ساکنَس تنوین چھُ یِوان کلمَس لاسٹَس نوٗن ساکُن چھُ یِوان لاسٹَس تہِ تہٕ منٛزَس تہِ تہٕ دوستو اَمہِ پَتہٕ چھُ دوٚیِم فرق چھُ دوستو تنوینَس تہٕ نوٗن ساکنَس زِ تنوین تہٕ نوٗن ساکُن یُس چھُ نوٗن ساکُن چھُ یِوان وصلَس منٛز تہِ پَرنہٕ تہٕ وقفَس منٛز تہِ یِوان پَرنہٕ وصل کیٛاہ گوٚو دوستو وصل گوٚو مثلاً ییٚتٮ۪تھ چھِ یِم زِ لیٚکھِتھ یِم لفظہٕ من ثقلت وصل گوٚو رَلٲیِتھ پَرُن وقف گوٚو الگ الگ پَرُن یعنی منٛزَس وقف کٔرِتھ پَرُن وٕچھ سا دوستو اگر أسۍ ییٚتٮ۪تھ وصل کٔرِتھ پَرو وصل کٔرِتھ مطلب گوٚو یِم دۄنوَے لفظ پَرَکھ بہٕ یِکوَٹَے مثلاً من ثقلت ییٚلہِ مےٚ دوستو وصلَس منٛز پوٚر یعنی رَلٲیِتھ یِم دۄنوَے لفظ پٔرۍ تُہۍ وٕچھِو نوٗن ساکِن آو توٚپَت تہِ پَرنہٕ یعنی أمۍ دیُت پَنُن آواز توٚپَت تہِ مان ثقلت یہِ آو وصلَس منٛز تہِ پَرنہٕ مگر دوستو یِتھَے کٔنۍ آسہِ مثلاً مان دخلہُ اگر أسۍ یہِ تہِ پَرو وصلَس منٛز مان دخلہُ اَتٮ۪تھ تہِ آو نوٗن ساکِن پَرنہٕ مگر دوستو اگر بہٕ ییٚتٮ۪تھ کَرٕ وقف نوٗن ساکنَس نِش کَرٕ وقف بہٕ زَن پَرٕ یِتھَے کٔنۍ مَن پَتہٕ پَرٕ دخلہ مَن یُس مےٚ دوستو پوٚر اَتٮ۪تھ کوٚر مےٚ وقف گوٚو وقفہٕ کِس صوٗرتَس منٛز تہِ دِژ نوٗن ساکنَن پَنٕنۍ آواز تہٕ دوستو نوٗن ساکُن چھُ یِوان وصلَس منٛز تہِ پَرنہٕ تہٕ وقفَس منٛز تہِ پَرنہٕ یعنی ییٚتٮ۪تھ تُہۍ زٕ آیہِ تہِ جوٗڑِو نوٗن ساکِن یی تَتٮ۪تھ تہِ پَرنہٕ ییٚتٮ۪تھ تُہۍ کُنہِ جایہِ وقف کٔرِو نوٗن ساکِن یی تَتٮ۪تھ تہِ پَرنہٕ مگر دوستو تَتھ برعکس یُس تنوین چھُ یہِ چھُ یِوان صرف وقفہٕ کہِ یہِ چھُ یِوان صرف وصلہٕ کِس صوٗرتَس منٛز پَرنہٕ تنوین چھُ یِوان صرف وصلہٕ کِس صوٗرتَس منٛز پَرنہٕ وقفہٕ کِس صوٗرتَس منٛز نہٕ کینٛہہ مثلاً یہِ طایرن ابابیٖل اگر أسۍ یہِ وٕنکیٚس پَرو وصلہٕ کِس صوٗرتَس منٛز یعنی یِم دۄنوَے الفاظ رَلاوو أسۍ پَرٕنۍ طایرن ابابیٖل طایرنَس منٛز آو تنوین پَرنہٕ کیٛازِکہِ اَسہِ پوٚر وٕنکیٚس زٕ لفظ جوٗڑِتھ گوٚو اَتھ منٛز آو تنوین پَرنہٕ مگر دوستو وۄنۍ اگر آسہِ سَپوز خِطابَن اگر لیٚکھِتھ چھُ خِطابَن مٲنۍتو اَتٮ۪تھ چھُ مےٚ وقف کَرُن یا اَتٮ۪تھ آیہِ آیت وۄنۍ ہٮ۪کو نہٕ أسۍ خِطابَن پٔرِتھ وۄنۍ ہٮ۪کو أسۍ صرف پٔرِتھ خِطابا
وۄنۍ ہٮ۪کو أسۍ پٔرِتھ خطابہ، کیٛازِکہِ دوستو اَسہِ کوٚر وقف اَتٮ۪تھ اور وقفہٕ کِس صوٗرتَس منٛز چھُنہٕ یِوان تنوین پَرنہٕ کینٛہہ، ییٚلہِ زَن نوٗن ساکنا وق وصلَس منٛز چھُ یِوان پَرنہٕ تہٕ وقفَس منٛز تہِ، تنوین چھُ یِوان صرف وصلہٕ کِس صوٗرتَس منٛز پَرنہٕ، وقفَس منٛز یی نہٕ یہِ پَرنہٕ کینٛہہ۔ تو دوستو ییٚتٮ۪تھ پَرو أسۍ خطابہ، کیٛازِکہِ وقف کوٚر اَسہِ اَتٮ۪تھ۔ مثلاً یِتھَے کٔنۍ چھُ دوستو دوٚیِم وٲڈ نارُن، اگر چھُ نارُن، مگر اَتٮ۪تھ اگر أسۍ مثلاً آیَت آیہِ اَتٮ۪تھ پیوٚو وقف کَرُن، وۄنۍ ہٮ۪کو نہٕ دوستو اَتٮ۪تھ نارُن پٔرِتھ، اَتٮ۪تھ چھُ پٮ۪وان پَرُن نار، تنوین ژھیٚنہِ، کیٛازِکہِ وقفَس منٛز چھُنہٕ یِوان پَرنہٕ یہِ کِہیٖنۍ۔ یِتھَے کٔنۍ چھُ دوستو حاسِدِن، آیت اگر آیہِ اَتھ چھُ مےٚ پَرُن حاسِد۔ تہٕ دوستو یِم آسہٕ زٕ فرقہٕ تنوینَس تہٕ نوٗن ساکنَس۔ تہٕ دوستو ترٛیٚیِم اَکھ کَتھ چھِ یاد تھاوٕنۍ، تنوین تہٕ نوٗن ساکِن یُس چھُ یِم چھِ شَکلہِ رٔنٛگۍ الگ الگ، مگر آواز رٔنٛگۍ چھِ یِم کُنی آسان، یعنی آواز چھِ یِمَن کُنی آسان۔ مثلاً بہٕ دِمہٕ یَتھ کینٛہہ مِثال، تنوین گوٚو مِثلاً حمزہ دُزَبر اَن، حمزہ دُزیر اِن، یا أسۍ لیکھو حمزہ دُپیش اُن۔ وٕچھ سا دوستو، یِمَن درٛایہِ آواز لاسٹَس نوٗنٕچ۔ یِتھَے کٔنۍ لیکھو أسۍ حمزہ نوٗن زَبر اَن، حمزہ نوٗن زیر اِن، حمزہ نوٗن پیش اُن۔ تُہۍ چھِو دوستو وٕچھان تنوینَس تہٕ نوٗن ساکنَس چھَنہٕ شَکٕل پانہٕ ؤنۍ رَلان، مگر دوستو آواز ہِنٛدۍ اعتبار چھِ یِم پانہٕ ؤنۍ رَلان۔ تہٕ دوستو یہِ ٲس ترٛیٚیِم فرق یِمَن دۄن درمیان۔ اَمہِ پَتہٕ چھُ وۄنۍ دوستو تنوینَس تہٕ نوٗن ساکنَس ژور حال۔ تہٕ دوستو تِم ژور حال کٕم چھِ، تِم لیکھو أسۍ ییٚتٮ۪تھ بوڑَس پٮ۪ٹھ۔ دوستو تُہۍ چھِو وٕچھان تنوینَس تہٕ نوٗن ساکنَس چھِ ژور حال، تِم ژور حال لیکھ مےٚ ییٚتٮ۪تھ۔ گۄڈنیُک گوٚو اِظہار، دوٚیِم گوٚو اِدغام، ترٛیٚیِم گوٚو قلب، اور ژوٗرِم گوٚو اِخوا۔ دوستو یِم چھِ ژور حال تنوینَس تہٕ نوٗن ساکنَس۔ یِمو منٛز کَرو أسۍ آز گۄڈنیُک ڈِفاین۔ گۄڈنیُک تۄہہِ برونٛہہ کَنہِ وضاحت کَرو أسۍ اِظہارَس۔ گۄڈٕ تھاوو یاد دوستو اِظہار وَنان کَتھ چھِ، گۄڈٕ تھاوُن یاد، پَتہٕ چھُ تھاوُن اَسہِ یاد اِظہار گژھان کَتٮ۪تھ چھُ۔ اِظہار چھُ وَنان دوستو یِتھ کٔنۍ عام طور پَتہٕ نوٗن کَرنَس، مگر دوستو یَتھ علمَس منٛز چھِ وَنان اِظہار تنوینٕچ تہٕ نوٗنہِ ساکنٕچ آواز یۄس چھےٚ، سۄ گٔژھ بغیرِ گُناہ نیرٕنۍ، یعنی بغیر گُناہ گٔژھ سۄ اَدا گژھٕنۍ۔ یعنی ییٚلہِ أسۍ پَگاہ تنوینٕچ تہٕ نوٗن ساکنٕچ آواز پَرو، نَستہِ منٛز گٔژھ نہٕ آواز بنٛد گژھٕنۍ کینٛہہ، نَستہِ منٛز گٔژھ نہٕ آواز بنٛد گژھٕنۍ کِہیٖنۍ تہِ، نَستہِ منٛز آواز بنٛد نہ کٔرِتھ تنوینٕچ تہٕ نوٗن ساکنٕچ آواز کَڑٕنۍ، تَتھ دوستو چھُ وَنان اِظہار۔ تہٕ دوستو بہٕ دِمہٕ کینٛہہ مِثال اِظہارَس مُتعلِق، یُتھ تۄہہِ برونٛہہ کَنہِ مٔزیٖد وضاحت گژھِ اَتھ چیٖزَس زِ کَتٮ۪تھ چھُ اِظہار گژھان تہٕ کِتھ کٔنۍ چھُ اِظہار کَرُن۔ دوستو تِم مِثال لیکھٕ بہٕ ییٚتٮ۪تھ۔ دوستو اِظہار، اِظہار گوٚو تنوینٕچ تہٕ نوٗن ساکنٕچ آواز بغیرِ گُناہ، یعنی نَستہِ منٛز آواز بنٛد کَرنہٕ بغٲر ظٲہِر کَرٕنۍ، نٔنۍ کَرٕنۍ۔ تہٕ دوستو وۄنۍ کَتٮ۪تھ گژھِ اِظہار؟ دوستو اَصٕل پٲٹھۍ بوٗزِو، حروفِ حلقی چھِ دوستو شےٚ حروفِ حلقی، یِم حلقَس منٛز چھِ نیران، یِم اَسہِ گۄڈنِکِس یا دوٚیمِس کَلاسَس منٛز اوترٕ پٔرمٕتۍ چھِ، حمزہ ہا، عین ہا، غین ہا، یِم چھِ دوستو شےٚ حروف، یِمَن چھِ أسۍ وَنان حروفِ حلقی۔ تہٕ اِظہار کَتٮ۪تھ گژھِ تی چھُ اَسہِ دیُن ثٲبِت کٔرِتھ۔ دوستو اگر تنوین یا نوٗنہِ ساکنہٕ پَتہٕ حروفِ حلقیو منٛز کانٛہہ حروف آو، پوٗرٕ تھٲیِو یاد، اگر تنوین یا نوٗنہِ ساکنہٕ پَتہٕ بٕتھِ اگر حروفِ حلقیو منٛز کانٛہہ حروف اَسہِ نظرِ گوٚو، تٔتھی گژھان چھُ اِظہار، یعنی تٔتھی چھےٚ تنوینٕچ تہٕ نوٗنہِ ساکنٕچ آواز نٔنۍ گژھان۔ تہٕ دوستو پرٛٮ۪کٹِکٔلی وٕچھو أسۍ ییٚتٮ۪تھ مِثال۔ مثلاً یہِ چھُ ییٚتہِ لیکھِتھ توے رَن ابابیٖل۔ دوستو مےٚ کیٛاہ پوٚر ییٚتٮ۪تھ؟ مےٚ پوٚر ییٚتٮ۪تھ توے رَن، مےٚ کٔر تنوینٕچ آواز اَتٮ۪تھ ظٲہِر۔ وجہ چھُ تنوین پَتہٕ آو حمزہ، اور اَسہِ چھُ ووٚنمُت اگر تنوین یا نوٗن ساکنہٕ پَتہٕ حمزہ ہا، عین ہا، غین ہا یی، تٔتھی گژھِ اِظہار، یعنی تٔتھی گژھِ تنوینٕچ تہٕ نوٗن ساکنٕچ آواز نٔنۍ۔ دوٚیِم مِثال چھُ دوستو یوما اِزِن، یوما اِزِن، تنوین پَتہٕ آو بٕتھِ عین، عین کُمَن منٛز چھُ؟ عین چھُ حروفِ حلقی منٛز، اَتٮ۪تھ تہِ گژھِ دوستو تنوینٕچ آواز ظٲہِر، نٔنۍ گژھِ، اِظہار گژھِ۔ کِتھ کٔنۍ؟ یوما اِزِن، یوما اِزِن علیہا، تنوینٕچ آواز کَرٕنۍ پوٗرٕ نٔنۍ، نَستہِ منٛز نہٕ آواز تھاوٕنۍ بنٛد کینٛہہ۔ ترٛیٚیِم مِثال چھُ دوستو نارُن حامِیا۔ وۄنۍ چھُ دوستو وٕچھُن ییٚتٮ۪تھ کیٛازِ گوٚو تنوین ظٲہِر، کیٛازِکہِ ییٚتٮ۪تھ آو ہا، اور ہا تہِ چھُ حروفِ حلقیٖنی منٛز شُمار گژھان۔ تہٕ دوستو تنوین یا نوٗن ساکنہٕ پَتہٕ اگر حروفِ حلقیو منٛز کانٛہہ آو، تٔتھی چھُ گژھان اِظہار، تٔتھی چھےٚ کھسان تنوینٕچ تہٕ نوٗن ساکنٕچ آواز نٔنۍ۔ تہٕ دوستو یِم ہیٚرمہِ ترٛےٚ مِثال آسہٕ تنوینَس مُتعلِق۔ وۄنۍ وٕچھو نوٗن ساکِن کِتھ کٔنۍ چھُ نوٗن گژھان۔ وٕچھ سا دوستو اَسہِ پوٚر ییٚتٮ۪تھ لِمَن خشیہ،
لِمَن نوٗن کوٚر اَسہِ پوٗرٕ ظٲہِر. وجہ چھُ نوٗنہِ ساکنہٕ پَتہٕ یُس حروٗف آو سُہ چھُ خا، اور خا کُمَن منٛز چھُ؟ سُہ چھُ حروٗفِ حلقیو منٛز. تَوَے گٔے اَتٮ۪تھ نوٗنٕچ آواز نٔنۍ پوٗرٕ ظٲہِر، لِمَن خۄشِیا، لِمَن خۄشِیا. یِتھَے کٔنۍ چھُ دوستو ییٚتٮ۪تھ مِن غٲرِ ہی، أسۍ کیٛازِ چھِ ییٚتٮ۪تھ نوٗنٕچ آواز ظٲہِر کَران؟ مِن کیٛازِ پوٚر اَسہِ مِن، اَسہِ تھٲو نَستہِ منٛز آواز بنٛد، وجہ چھُ غین آو بٕتھِ، اور غین چھُ حروٗفِ حلقیَن منٛز شُمار گژھان. تہٕ اَسہِ چھُ ووٚنمُت اگر تنوین یا نوٗن ساکنہٕ پَتہٕ حروٗفِ حلقیو منٛز کانٛہہ یی، یعنی یِمو شیٚیو حروٗفو منٛز کانٛہہ یی، تَتٮ۪تھ گژھِ تنوینٕچ آواز تہِ نٔنۍ اور نوٗن ساکنٕچ آواز تہِ نٔنۍ. تہٕ تی گوٚو دوستو ییٚتٮ۪تھ. ترٛیٚیِم مِثال چھُ دوستو ییٚتٮ۪تھ مِن اخیہِ، مِن اخیہِ. وٕچھ سا دوستو، تنوین پَتہٕ آو بٕتھِ ألف نہٕ کینٛہہ حمزہ، کیٛازِکہِ مےٚ چھُ اوترٕ عرض کوٚرمُت یَتھ ألفَس پٮ۪ٹھ یُتھُے زَبر زیر پیش کھسان چھُ یہِ چھُنہٕ ألف روزان، یہِ چھُ حمزہ. اور حمزہ کُمَن منٛز چھُ شُمار؟ حمزہ چھُ حروٗفِ حلقیَن منٛز شُمار. اور تنوین یا نوٗن ساکنہٕ پَتہٕ ییٚلہِ یِمو شیٚیو حروٗفو منٛز کانٛہہ یی، تَتٮ۪تھ چھِ گژھان تنوینٕچ آواز تہِ نٔنۍ اور نوٗن ساکنٕچ آواز تہِ نٔنۍ. تہٕ دوستو بہٕ چھُس اُمید کَران زِ تۄہہِ آو سَمٕج، تنوینَس تہٕ نوٗن ساکنَس چھُ ژور حال، یِمو منٛز پوٚر اَسہِ آز گۄڈنیُک اِظہار. اِظہار گوٚو نوٗن کَرُن، تنوینٕچ تہٕ نوٗن ساکنٕچ آواز بغیر گُناہ کَڑٕنۍ. تہٕ دوستو یہِ اِظہار کَتٮ۪تھ گوٚو، یہِ مِثال کَرِ مےٚ تۄہہِ برونٛہہ کَنہِ بیان. تہٕ دوستو وۄنۍ کَرو اللہ تعالیٰ ہَس یِہوٚے دُعا، پَروَردِگارِ عالمیٖن دِیِن بوٗزِتھ عمل کَرنُک توفیٖق. اللہ تعالیٰ ہَن اگر بیٚکہِ ساتہٕ زِندگی تھٲو، تہٕ بیٚیہِ کُنہِ کَلاس منٛز کَرو أسۍ پَگاہ اِدگامَس مُتعلِق کَتھ. ٲسِن توٚتانۍ اِجازت. اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہُ.